پیارے بچو، السلام علیکم۔ تۄہہِ آسِوٕ یاد کہِ أسۍ چھِ پٲنٛژمہِ جمٲژ ہُنٛد کشمیٖریُک سبق زٕ کتھٕ پران۔ پٔتمِس ویٖڈیوَس منٛز پوٚر اَسہِ نیٚمہِ سبقُک گۄڈٕنیُک حصہٕ تہٕ أزکِس ویٖڈیوَس منٛز پرو أسۍ نیٚمہِ سبقُک دوٚیِم حصہٕ۔ پیارے بچو، یَتھ سبقَس چھُ ناو زٕ کتھٕ، یعنی یُس گۄڈٕنِچ کَتھ ٲس، اَتھ یہِ پَریو اَسہِ پٔتمِس ویٖڈیوَس منٛز، تہٕ ٲسۍ بَٹُن کان۔ یُس دوٚیِم کَتھ چھِ، اَتھ چھُ ناو موٚسَس تہِ کَپَس۔ تہٕ أزکِس ویٖڈیوَس منٛز پَرو أسۍ آز یِہوٚے دوٚیِم کَتھ۔ دَپان یہِ اوس اَکھ شخصا، أمِس اوس ناو موٚس۔ دَپان یہِ اوس اَکھ شخص، أمِس شخصَس اوس ناو موٚس۔ تَس اوس اَکھ یارا، یُس سَخ فضوٗل خرٕچ اوس۔ یُس یہِ موٚس اوس، أمِس اوس اَکھ یار، اَکھ دوستہٕ۔ أمۍ سُنٛد یہِ دوست، یہِ اوس سَخ فضوٗل خرٕچ، یعنی یہِ اوس سَخ فضوٗل خرچی کران۔ تَس اوس واریاہ قرض کھوٚتمُت۔ یُس یہِ أمِس موٚسُن یار اوس، أمِس اوس واریاہ قرض کھوٚتمُت۔ تٔمِس ٲسۍ لُکھ دۄہَے وُگرے یِوان۔ یعنی یُس یہِ موٚسُن یار اوس، أمۍ سُنٛد دوست اوس، أمِس ٲسۍ دۄہَے لُکھ وُگرے یِوان۔ اَمہِ سۭتۍ اوس سُہ سَخ تنٛگ آمُت۔ یعنی اَمہِ سۭتۍ ییٚلہِ أمِس دۄہَے دۄہَے لوٗکھ یِم قرض دار وُگرے ٲسۍ یِوان، تہٕ اَمہِ سۭتۍ اوس یہِ واریاہ سَخ تنٛگ آمُت۔ اَکہِ دۄہ آو قرض دار یار موٚسَس نِش۔ یُس یہِ قرض دار یار اوس، ییٚمِس قرض اوس کھوٚتمُت، یہِ آو اَکہِ دۄہ پنٛنِس أمِس دوستَس موٚسَس نِش۔ دوٚپنَس، بہٕ کیٛاہ با چھُس قرض دار، مےٚ چھُنہٕ کِہیٖنۍ روٗدمُت، بہٕ کیٛاہ کَرٕ؟ یعنی أمۍ ووٚن أمِس پنٛنِس دوستَس موٚسَس، بہٕ کیٛاہ با چھُس قرض دار، مےٚ چھُنہٕ کِہیٖنۍ تہِ روٗدمُت، ژٕ وَن تہٕ مےٚ بہٕ کیٛاہ کَرٕ؟ موٚسَن دوٚپُس، پَرواے نہٕ کِہیٖنۍ۔ أکیٛاہ موٚسَن ووٚنُس أمۍ پنٕنۍ دوستَن، ژٕ مہٕ کَر پَرواے کِہیٖنۍ تہِ نہٕ، بہٕ وَنَے ژےٚ، ژٕ کیٛاہ کَرَکھ، بہٕ وَنَے ژےٚ، ژٕ کیٛاہ کَرَکھ۔ ییٚلہِ کانٛہہ وُگرے یِوان ٲسی، ژٕ ٲسۍ زِ وَنان، کَپَس، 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 سٲری وُگرے وٲلۍ دَپَن، یہِ چھُ گوٚمُت پاگل، أتی ؤتھی تھپھ۔ یعنی موٚسَن ووٚننَس، ییٚلہِ ژےٚ کانٛہہ وُگرے ٲسی یِوان، بہٕ وَنَے ژےٚ، ژٕ کیٛاہ آسَکھ کَران؟ ژٕ ٲسۍ کَران کَپَس، کَپَس، کَپَس۔ یِم سٲری وُگرے وٲلۍ، یِم دَپَن، یہِ چھُ گوٚمُت پاگل، أتی ؤتھی ژےٚ تھپھ۔ قرض دار یارَن کوٚر تی تہٕ گوٚو آزاد۔ یُس یہِ قرض دار یار اوس، أمِس موٚسُن دوستہٕ، أمۍ کوٚر یِہوٚے، یعنی ییٚلہِ أمِس کانٛہہ وُگرے اوس یِوان، یہِ اوس کَران أمِس کَپَس، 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 تہٕ یہِ گوٚو آزاد۔ کَپَس، کَپَس کَرَن وول یار دارِ ہے موٚسَس تہِ کینٛہہ رۄپیہِ۔ یُس یہِ کَپَس، کَپَس کَران اوس، یُس یہِ أمِس یہِ قرض اوس کھوٚتمُت، یہِ دارِ ہے أمِس پنٛنِس دوستَس موٚسَس تہِ کینٛہہ رۄپیہِ، کینٛہہ پونٛسہٕ دارِ ہے أمِس تہِ۔ موٚس گوٚو تَس گَرٕ تہٕ کٔرنَس وُگرے۔ یہِ موٚس گوٚو اَکہِ دۄہ أمِس گَرٕ تہٕ کٔرنَس وُگرے۔ تٔمۍ کوٚرُس تورٕ کَپَس، کَپَس، کَپَس۔ یعنی أمۍ کوٚر موٚسَس تہِ أمِس دوستَس تہِ اورٕ کَپَس، کَپَس، کَپَس۔ یہِ بوٗزِتھ گوٚنٛڈُن موٚسَس نار تہٕ دوٚپنَس، اچھا، جان گوٚو، جان ہا گوٚو، گوٚو نا موٚسَس تہِ کَپَس۔ یعنی یُتھُے یہِ موٚسُن بوٗز کہِ أمۍ کوٚر مےٚ تہِ کَپَس، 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 أمِس موٚسَس گوٚنٛڈُن نار تہٕ ووٚننَس، اچھا، جان گوٚو، گوٚو نا موٚسَس تہِ کَپَس۔ تَنہٕ روٗز کَتھ، یعنی تَمہِ دۄہ پٮ۪ٹھ چھِ یہِ کَتھ روٗزمٕژ موٚسَس تہِ کَپَس۔